السلام علیکم۔ تو کیسے ہیں آپ سب؟ I hope آپ سب اچھے سے ہوں گے اور بہت ہی مزے میں ہوں گے۔ چلیے، آج کا ویڈیو ہم سٹارٹ کرتے ہیں۔ خانٛدر سیزن ووت کٔشیٖرِ منٛز، وۄنۍ بوٗزِو تُہۍ پرٛٮ۪تھ کُنہِ کِچنس منٛز اَکٲے کَتھ۔ تِموے کوٚر زیوٗٹھ خانٛدر، غریٖبن کوٚرُکھ کھش۔ تِموے کوٚر ژوٚٹ خانٛدر، شِکس لدو وُمبرِ کھیوٚکھ لُکن ہُنٛد، پننہِ وِزِ دِتُکھ نہٕ کِہیٖنۍ۔ ہُمی کوٚر لۄکٹے خانٛدر، أمِس اوسُے پھٹہٕ پُکارتھ، یہِ اوسُے پھٹنس ووتمُت۔ 30-40 وُہُر کٔرِتن، أمِس اوسُے نہٕ نیتھرٕے میلان۔ ییٚلہِ کٔہۍ تانۍ خانٛدر، دپان سۄ چھِ أنِتھ، گیٚیتن خانٛدرس پٮ۪ٹھ، خۄدایا، یِمن کیازِ نہٕ ترٛٹھ وسان؟ متہٕ گیٚیتن، دپان تتہِ اوس ماتم، تتہِ اوس نہٕ زندے کانٛہہ، تِم ٲسۍ موٗدمٕتۍ سٲری۔ اَسہِ چھُ یہِ دٮ۪ماغسٕے دود، أچھ تہِ خراب، مےٚ درٛاو پھٮ۪پُھر۔ تو یہ تھا آج کا ویڈیو، دیکھنے کے لیے بہت بہت شکریہ۔ تو اگر آپ نے ابھی تک سبسکرائب نہیں کیا ہے تو چینل کو سبسکرائب کرو اور اس ویڈیو کو لائک بھی کرو۔ ملتے ہیں اگلی ویڈیو میں، تب تک کے لیے اللہ حافظ۔